لا شريك له، ونشهد أن سيدنا ومولانا محمدا عبده ورسوله، أما بعد. قال الله تعالى في القرآن الحكيم: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. وقال النبي صلى الله عليه وسلم: من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال النبي صلى الله عليه وسلم: من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال النبي صلى الله عليه وسلم: من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه، أو كما قال عليه الصلاة والتسليم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، ربنا زدنا علما وعملا. محترم بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اللہ تبارک و تعالیٰ سُنٛد چھُ سٮ۪ٹھاہ احسان کرم، ییٚمۍ رۄبِ ذوالجلالن أسۍ بیٚیہِ اَکہِ پھِرِ پننِس پاک گرس منٛز جمع کٔرۍ۔ اللہ تعالیٰ تھٲیِن یہِ سون جمع گژھُن قبوٗل۔ پٔتمہِ جمعہ تہِ کینٛہہ کتھ آیہِ عرض کرنہٕ، تتھ منٛز آیہِ اکھ مجموعی کتھ کہِ یہِ رمضان مبارک چھُ سُہ رٮ۪تھ کہِ فرمو امام الانبیاء جناب محمد عربی صلی اللہ علیہ وسلم کہِ اگر تۄہہِ پَے لگیو یہِ رٮ۪تھ کوٗتاہ عظمت وول چھُ، تُہۍ کٔرِو تمنا کہِ پوٗرٕ ؤری گژھِ رمضانٕے آسُن۔ تتھ پٮ۪ٹھ کرے مےٚ عرض کہِ حضور صلی اللہ علیہ وسلم فرمو، یہِ بہٕ وٕچھان چھُس اگر تُہۍ وٕچھِو۔ یعنی تِم برکات، تِم رحمتہٕ، تِم مغفرت، یہِ خۄداے یتھ رٮ۪تس منٛز یِتھ پٲٹھۍ کران چھُ، اگر تۄہہِ پَے لگیو، تُہۍ ؤنِو پوٗرٕ ؤری کیازِ گژھِ نہٕ رمضانٕے آسُن؟ اور یہِ چھُنہٕ عام میون تہٕ تُہُنٛد کلام کینٛہہ، یہِ چھُ امام الانبیاء جناب محمد عربی صلی اللہ علیہ وسلم کلام۔ یِمن رژھ تہِ قدر آسہِ جناب رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدۍ ارشاداتن ہٕنٛز، تٔمِس ترِ فکرِ یہِ کلام کوٗتاہ وزنی چھُ۔ اور تَمہِ سۭتۍ توٚر فکرِ یتھ أکِس رٮ۪تس کۭژاہ قدر پزِ کرٕنۍ۔ یتھ رمضان مبارکس منٛز سپدے سٮ۪ٹھاہ واقعات۔ جنگِ بدر تہِ کر گوٚو؟ رمضانسٕے منٛز۔ فتح مکہ تہِ کتہِ گوٚو؟ رمضانسٕے منٛز۔ اور مختلف صحابن صحابیاتن، أڑۍ گٔے شہید رمضان مبارکس منٛز۔ حضرت علی کرم اللہ تعالیٰ وجہ۔ تو وٕنکیٚس یۄس بہٕ کتھ کرٕ، واقعات ہٮ۪کہٕ بہٕ واریاہ ؤنِتھ، بہٕ ہٮ۪کہٕ جنگِ بدر تہِ ؤنِتھ، بہٕ ہٮ۪کہٕ فتح مکہ تہِ ؤنِتھ، لیکن اصل چھُ عملہِ پٮ۪ٹھ کھڑا گژھُن، اصل چھُ عملہِ پٮ۪ٹھ۔ وٕنکٮ۪ن دۄہن کۄس عمل ٲسۍ کران جناب محمد عربی صلی اللہ علیہ وسلم، اور یوٗتاہ اہتمام سان ٲسۍ کران کہِ یوٗتاہ اہتمام سان ٲسۍ نہٕ باقٕے کانٛہہ عملہ کران یِمن ٲخری 10 دۄہن منٛز۔ اور یِمن 10 دۄہن منٛز قرآنِ پاکن کٔر نہٕ اکھ، حالانکہ رمضان کٔژن دۄہن چھُ؟ 30 دۄہ۔ 30 دۄہن خٲطرٕ کٔر خۄدایَن کٔژ تام آیاتٕے نٲزِل۔ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ کینٛہہ آیات۔ لیکن یُس یہِ ٲخری عشرٕ چھُ، اتھ عظمت، امِچ برکت، امِچ رحمت، امِچ مغفرت خۄدایَن باونہٕ خٲطرٕ کوٚر اکھ پوٗرٕ سوٗرٕ نٲزِل۔ کیٛاہ حض کوٚرُن؟ اکھ قرآنِ پاکُک سورہ مبارکہٕے کٔر خۄدایَن نٲزِل امہِ ٲخری عشرٕچ برکت سمجھاونہٕ موٗجوٗب۔ سۄ کۄس چھِ؟ انا انزلناہ فی لیلۃ، وما ادراک ما لیلۃ، لیلۃ القدر خیر من الف شہر، تنزل الملائکۃ والروح فیہا باذن ربہم من کل امر، سلام ہی حتی مطلع الفجر۔ کیٛاہ ضروٗرت پیٚیہِ خۄدایہِ ذوالجلالس؟ اکھ آیت تہِ اگر ونہِ ہا، توتہِ گژھِ ہا أسۍ مومنیٖنن ٲس ییٖژاہ ایٖمانٕچ قوت، انشاءاللہ أسۍ وۄتھو توتہِ اتھ عملہِ پٮ۪ٹھ گژھو کھڑا، یِم پٔزۍ پٲٹھۍ مومن چھِ۔ اور یِم خدا نخواستہ مےٚ ہی تۄہہِ ہی کمزور چھِ، تِمن اگر پوٗرٕ قرآن تہِ برونٛہہ کنہِ پرو، تِم چھِنہٕ توتہِ عملہِ پٮ۪ٹھ کھڑا گژھان۔ لیکن مومنیٖنن خٲطرٕ چھِ اکھ آیت تہِ کٲفی عملہِ خٲطرٕ۔ اور خۄداے کیٛاہ کران؟ اکھ پوٗرٕ سوٗرت نٲزِل۔ اور امیُک اثر کیٛاہ پیوٚو جناب رسول اللہ صلی اللہ علیہ وسلم زندگی پٮ۪ٹھ؟ کہِ حضور صلی اللہ علیہ وسلم چھِ اوٚتانۍ باقین 20 دۄہن عبادتن منٛز انہماک۔ عبادتن منٛز چھُ اضافہٕ، لیکن گرٕ تہِ چھِ گژھان، مسجد پاکس منٛز تہِ چھِ بیٚہوان۔ گرٕ تہِ چھِ نیران، مسجد پاکس منٛز تہِ چھِ حٲضری دِوان۔ لیکن یُتھُے ٲخری عشرٕ ووت، فرمووُکھ، وۄنۍ گژھٕ نہٕ بہٕ گرٕ تہِ، وۄنۍ تُلہٕ بہٕ پنُن ڈیرٕ، بہٕ واتناو کوٚت؟ مسجد پاکس منٛز۔ وۄنۍ چھنہٕ یہِ فرصتٕے کہِ ییٚتہِ پٮ۪ٹھ گژھو ہا گرٕ تہٕ گرِ پٮ۪ٹھ یِمو واپس۔ یہِ عظمت وول رٮ۪تھ چھُ سُہ کہِ یتھ ہیٚکہِ نہٕ، یُس ٲخری عشرٕ چھُ زیادٕ تہِ پہن عظمت وول کہِ ییٚمیُک اکھ سیکنڈ تہِ چھُنہٕ ضایع کرنس لایق۔ لیکن افسوس، اُمتن ترٲو یہِ عمل۔ یا واریاہ محدوٗد انسان چھِ کران اور زانان چھُ سانہِ کلہٕ پٮ۪ٹھ ووٚتھ نکھٕ۔ پریزیڈنٹ صٲب ژونُکھ مسجد منٛز کتھ؟ اعتکافس، محلہٕ چھُ بٔری۔ ٹھیٖک چھُ، گۄناہ گار گژھِ نہٕ محلہٕ کینٛہہ، مسلہٕ چھُ تی۔ سنت کفایہ چھُ۔ یعنی اکھ اگر ادا کرِ، باقین چھُنہٕ گۄناہ انشاءاللہ۔ یِتھ پٲٹھۍ جنازٕ فرض کفایہ چھُ کہِ محلس منٛز اگر 10 15 نفر کٲنٛسہِ جنازٕ پرن، پوٗرٕ محلس ووٚتھ۔ اور اگر نہٕ کٕہٕنۍ پرِ، تیٚلہِ گوٚو پوٗرٕ محلہٕ گۄناہ گار۔ یعنی محلس منٛز گٔے میت، کٕہٕنۍ چھُنہٕ جنازٕ پرنس لایق۔ اللہ تعالیٰ رٔچھِنۍ۔ یا پری نہٕ کانٛہہ۔ یہِ گژھِ نہٕ اکوے گۄناہ گار کینٛہہ، یہِ کُس گژھِ؟ پوٗرٕ محلہٕ گۄناہ گار۔ یہِ چھُ سنت کفایہ کہِ مسجد منٛز اگر اعتکافس اکھ نفر ژاو، سارنٕے ووٚتھ نکھٕ، کٕہٕنۍ ژاو نہٕ، سٲری گٔے گۄناہ گار۔ لیکن ییٚمۍ سال کھیوٚو، مزٕ چھُ سُے وٕچھان۔ کٲشِر مثال، گرس منٛز چھُ سال آسان بٲژن ژۄن ترٛٮ۪ن، دپان پرٛژھمُت اوسُکھ، کیٛاہ حض دپان؟ لیکن گژھان کٔژ؟ اکھ یا زٕ نفر یا ترٛےٚ نفر، کُنہِ کُنہِ خاص آسان، یتھ فُل فیملی چھُ آسان، تتہِ تہِ چھِ لُکھ منٛدچھٲنی، سٲری گژھو نہٕ۔ وۄنۍ حض سال بوٗز ساروی، لیکن مزٕ تُل کھٮ۪نہٕ وٲلی یوت۔ پتہٕ ونن وول اورٕ ونان، فلٲنۍ چیٖز اوسُکھ اصل، فلٲنۍ چیٖز اوسُکھ خراب، فلٲنۍ چیٖز اوسُکھ صاف، فلٲنۍ چیٖز اوسُکھ مزٕدار۔ بوزن وٲلۍ چھِ کنن ہٕنٛز لذت تُلان، لیکن اصل یُس مزٕ تُل، سُہ تُل کھٮ۪نہٕ وٲلی۔ یِتھے پٲٹھۍ، اچھا، وۄنۍ اگر سیرت تُلو، کیازِ سون عمل گژھِ تیُتھُے آسُن، یُتھ کوٚر جناب رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ ییٚلہِ پوٗرٕ سیرتس پٮ۪ٹھ نظر ترٛاوان، مےٚ دوٚپ گۄڈَے، واقعات ہٮ۪کہٕ بہٕ واریاہ ؤنِتھ، لیکن اصل چھِ عملہِ ہٕنٛز کٲم۔ یہِ تھٲیزیو یاد، بہٕ چھُس یہِ ہر رمضان ونان اور ہر رمضان چھُس بہٕ مُشاہدٕ تہِ اَمیُک کران، یُتھ کال بہٕ زِندٕ چھُس۔ پٔتمہِ رمضان اگر مےٚ کُنہِ مسجد پاکس منٛز واز پوٚر، یِمنٕے 10 دۄہن منٛز یا اَمہِ برونٛہہ، پتہٕ اوسُس بہٕ ونان، ہے، پاے چھنہٕ نوٚو رمضان آسہِ ہا تہِ نصیٖبس کِنہٕ۔ اور بہٕ چھُسو وٕنکیٚس ممبرس پٮ۪ٹھ گوٲہی دِتھ ونان، یِم پٔتمہِ ؤری مےٚ برونٛہہ کنہِ ٲسۍ، تِم چھِنہٕ تِمو منٛز واریاہ آز برونٛہہ کنہِ۔ مُمکِن چھُ نَیہِ ؤری ما آسہٕ نہٕ بہٕ تہِ کِہیٖنۍ۔ کیازِ موت چھُنہٕ بُجرُک انتظار کران، نہ چھُ دٲڑ سفید گژھنُک انتظار کران، نہ چھُ کمر بینڈ گژھنُک انتظار کران۔ موت، ملک الموت چھُ آسان صرف پیاران کٔمۍ سٕنٛدِس؟ اللہ جل جلالہ نِس حُکمس۔ یہِ پتہٕ بچہِ چھا، یہِ بُڈٕ چھا، یہِ مستوٗرات چھا، یا یہِ کیٛاہ چھِ؟ یِتھے پٲٹھۍ چھُس بہٕ آز تہِ عرض کران، پاے چھنہٕ، خدا کی قسم، بہٕ چھُس پننِس پانس گۄڈٕ ونان، اگرچہِ بظٲہِر بہٕ جوٲنی منٛزٕے چھُس، لیکن واللہ آز چھِ جوان مران، آز چھِ بچہِ تہِ مران، اور بلا کسی بیماری کے۔ زٕ دۄہ برونٛٹھ اوس اَسہِ محلس منٛز اکھ، سُہ اوس بِچور لوڈ کیریر چلاوان۔ ترٛےٚ دۄہ برونٛٹھ، یِمے زٕ ترٛےٚ دۄہ گٔے، چھُنہٕ مےٚ انداز برابر۔ سُہ آو سٲنِس محلس منٛز، دوٚپُن، "فلٲنۍ ایڈریس وول کتہِ حض بسان؟" مےٚ دوٚپُس، "فلٲنۍ چھُ بسان"، میٲنۍ بٲے ووٚننس۔ زٕ دۄہ پتہٕ گٔے، مےٚ چھُ بویی ونان، یُس یہِ راتھ اوس یہِ ایڈریس پرٛژھان، سُہ حض گُزریو۔ دوٚپمَس، "یہِ ٹھیٖک ٹھاک اوس؟" دوٚپُن، "فجر نماز پٔرٕن، فجرٕ پتہٕ اوس تھوڑا حمامس پٮ۪ٹھ بِہِتھ، أتھۍ منٛز کتھ کتھ کران، پکان پکان گرٕ تام گوٚو ہارٹ اٹیک تہٕ گُزریو ییٚتھۍ رمضانس منٛز۔" بچہِ چھُ 10 15 وُہُر۔ تو موت دٕنن چھِ انسانس گژھان، ییٚلہِ موتُک فرشتہٕ یِوان چھُ، پتہٕ چھُنہٕ لا یستأخرون ساعة ولا یستقدمون۔ پتہٕ وَنہِ ہا، "اکھ لمحہٕ دِ مےٚ بیٚیہِ، اکھ لمحہٕ، اکھ سیکنڈ، بہٕ گژھٕ ہا گرٕ واپس۔ بہٕ کرٕ ہا فلٲنۍ کٲم۔" یا اکہِ لٹہِ پرٕ ہا کلمہٕ تہِ، مُمکِن چھُ کلمہٕ تہِ چھُنہٕ کٲنٛسہِ اجازت میلان، یِتھ پٲٹھۍ فرعونس میلیو نہٕ۔ ییٚلہِ غرق گوٚو، پتہٕ دوٚپُن زبٲنۍ ہیٚژِن وَنُن، "مےٚ چھُنہٕ تٔمِس رۄبس پٮ۪ٹھ ایمان یُس موسیٰ تہٕ ہارون سُنٛد چھُ۔" جبریٖل آو، تٔمۍ ژھٕننس میٚژ ٲسس، دوٚپنس، "الآن، وۄنۍ پرکھا ژٕ ایمان؟" ییٚلہِ اوٚتَن تام دعوت ٲسٕے دِنہٕ یِوان، تَمہِ وِزِ اوسُکھ نہٕ مانان۔ تو اسی لیے أسۍ پکو کوکُن؟ جناب رسول اللہ صلی اللہ علیہ وسلم سیرت مبارکس کُن۔ قربان گٔژھِو تٔمِس ماہِ تابس، ییٚمِس خٲطرٕ جبریٖل اوس وَنان، "یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض ترٛاوٕ پَر پَنٕنۍ، تُہۍ ترٛٲیِو قدمہِ مُبارک۔" سُہ پیغمبر چھُ اَکہِ وِزِ لَر ترٛٲیِتھ اور تھوٚد ؤتھۍ اَتہِ اوٚن تشریٖف سیدنا عمر رضی اللہ تعالیٰ۔ یُتھُے تھوٚد ؤتھۍ جناب رسول اللہ صلی اللہ علیہ وسلم، تَتھ جسمِ نازنیٖنَس چھِ یَپٲرۍ چٹایہِ ہِنٛدۍ نِشان تٔرۍمٕتۍ۔ کیونکہ دۄد ہیوٗ جسم اوس تُہُنٛد تہِ میٲنِس نبی سُنٛد صلی اللہ علیہ وسلم۔ نوٗرٲنی جسم اوس جناب رسول اللہ صلی اللہ علیہ وسلم۔ آز چھُ خۄجہِ صٲب وَنان، مےٚ نہ حظ چھُنہٕ مسجد منٛز آے یِوان بیٚہنَس۔ مےٚ گژھِ نہ حظ باتھ روٗم پھلٲنۍ طریٖقُک آسُن۔ مےٚ گژھِ یہِ فرش، مےٚ چھُ گرِ ڈَنلوپ ترٛٲیِتھ۔ مےٚ کَتہِ یی وار مسجد منٛز؟ او، دۄن جہانن ہُنٛد سردار چھُ لر ترٛٲیِتھ مسجد پاکس منٛز۔ 10 دۄہن چھُ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ اکھ فقیٖر چھُ آسان کٲنٛسہِ ہٕنٛدِس دروازٕ پٮ۪ٹھ۔ أسۍ وٕنی مسجد نٮ۪برٕ کنہِ أسۍ نیرو، اتہِ آسن فقیٖر محتاج بِچٲرۍ، اللہ تعالیٰ کٔرِن سارنٕے ہٕنٛز محتاجگی دوٗر۔ أڑۍ بٮ۪مار آسان منٛز۔ یہِ چھُ گٲنٛٹس کھنٛڈس اتٮ۪تھ بیٚہوان تہٕ أسۍ چھُ ترس یِوان، أسۍ دِمو أمِس کینٛہہ نتہٕ کینٛہہ۔ حضوٗرو فرمو، اعتکافٕچ مثال چھِ یِہے، زن تہِ اکھ گۄناہ گار شخص چھُ خۄداے سٕنٛدِس دروازس پٮ۪ٹھ بِہِتھ۔ دپان چھُس، خۄدایا، یوٚت کال نہٕ معاف کرہم، تیُتھ کال وتھے نہٕ۔ اکھ دۄہ تہِ گوٚو، خۄدایا، یوٚت کال نہٕ معاف کرہم، تیُتھ کال وتھے نہٕ کینٛہہ۔ بہٕ شۄنٛگہٕ تہِ أتھی، بہٕ بیٚہمہٕ تہِ أتھی، بہٕ کھٮ۪مہٕ تہِ أتھی، بہٕ چٮ۪مہٕ تہِ أتھی، لیکن گرُک بُتھ وٕچھِ نہٕ تیُتھ کال، یوٚت کال نہٕ چانہِ طرفہٕ مغفرتُک پروانہٕ میلہِ۔ کۭتیاہ خوش قسمت تِم، یِمن 20-20 ؤری وٲتۍ۔ مےٚ چھُ پننیو یِمو گۄناہ گار چشمو وٕچھمُت، 20 ؤری وٕچھ مےٚ، تہٕ 20 ؤرین چھُنہٕ اَکہِ دۄہ تہِ اعتکاف قضا گوٚمُت۔ وۄنۍ وَنو، گۄڈٕ وٕچھو حظ سیٖرتَس منٛز حضوٗر ٲسیا کران کِنہٕ نہ؟ ییٚلہِ پوٗرٕ سیٖرتِ مُبارکَس پٮ۪ٹھ نظر ترٛاوان، اَکھ ؤری چھُ صرف اَکھ ؤری۔ اَکہِ ؤری ورٲے چھُنہٕ حضوٗرو زٕہٕنۍ اعتکاف ترٛوومُت۔ پوٗرٕ زندگی ٲسۍ اعتکاف کران۔ اور بعض دفعہ کوٚرُکھ برابر 30 دۄہن اعتکاف۔ 10 دۄہن کوٚرُکھ گۄڈٕنِکِس عشرس اعتکاف۔ پتہٕ یُتھُے 10 دۄہ سپدے، پتہٕ کوٚرُکھ سر مُبارک نٮ۪بر۔ دوٚپُکھ، مےٚ کرے اعتکاف شبِ قدر ژھانٛڈنہٕ موٗجوٗب، لیکن گۄڈٕنِکِس عشرس منٛز ٲس نہٕ، وۄنۍ آسہٕ بہٕ دوٚیمِس منٛز۔ دوٚیِم مۄکلیو، دوٚیِم پتہٕ کوٚرُکھ بیٚیہِ سر مُبارک نٮ۪بر۔ صحابہ، مےٚ ژھانٛڈے شبِ قدر، مگر دوٚیمِس منٛز تہِ درٛاے نہٕ، وۄنۍ کتھ منٛز کرٕ؟ ترٛیٚیمِس۔ اور أسۍ خٲطرٕ دِتُکھ پیغام کہِ ترٛیٚیمِس عشرس، ٲخری 10 دۄہن چھُ سُنت کفایہ۔ افسوس تِمن جوٲنین تہٕ تِمن بُجرن پٮ۪ٹھ، یِمن 60-60 ؤری وُمر وٲژ، تَمہِ پتہٕ تہِ چھُنہٕ اعتکافُک اَکہِ لٹہِ تہِ توفیٖق گوٚمُت۔ اَکی لٹہِ کوٚرُکھ قضا، کوٚرُکھ بیٚیہِ تَتھ قضا۔ کیٛازِ؟ اَکہِ لٹہِ ووٚنُکھ، بہٕ کرٕ اعتکاف۔ حضرت عائشہ ہن ووٚن اجازت، دوٚپُس، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ تہِ حظ کرٕ تۄہہِ سۭتۍ اعتکاف، کیونکہ حُجرٕ اوس سۭتی۔ حضوٗرو ووٚن، پرواے چھُنہٕ کینٛہہ، کر سا ژٕ تہِ۔ ییٚلہِ باقٕے ازواجِ مطہراتو بوٗز، تِمو دوٚپ، أسۍ کیٛازِ روزو پتھ؟ تِمو تہِ لٲگۍ حُجرٕ کتھ منٛز؟ مسجد پاکس منٛز۔ حضوٗرو فرموو، اگر بہٕ وۄنۍ أکِس ونہٕ، ژٕ تُل تھوٚد، أمِس گژھِ نہٕ دِلس۔ حضوٗرو تُل پننُے خۭمہٕ تھوٚد، دوٚپُس، یِہُس کرٕ نہٕ بہٕ تہِ اعتکافٕے۔ تِہُنٛد دِل رچھنہٕ موٗجوٗب کیٛاہ کوٚرُکھ؟ دوٚپُکھ، نہ، یِہُس کرٕ نہٕ بہٕ تہِ اعتکاف۔ لیکن یُتھُے شوال ووت، قضا کٔرٕکھ۔ اور بعض روایتن منٛز آمُت، 20 دۄہن ہٕنٛز قضا کٔرٕکھ۔ تو اس لیے بزرگو، یِم ٲخری دۄہ، 10 دۄہ، ییٚمِس مشغولیت سے مشغولیت کیٛازِ آسہِ نہٕ؟ چھُنہ آز تہِ آمُت، ٹایمٕے حظ چھُنہٕ۔ دُکانس پٮ۪ٹھ نہٕ حظ کٕہٕنۍ۔ مُلازمتس حظ چھُ معاملہٕ یِتھ پٲٹھۍ۔ فلٲنۍ حظ چھُ، بہٕ حظ چھُس ڈی سی صٲبس سۭتۍ آسان، مےٚ کتہِ حظ میلہِ فرصت؟ لیکن یُس یہِ ڈی سی صٲبس سۭتۍ آسان چھُ، یہِ درٛاو صُبحٲے، کیٛاہ حظ درٛاو؟ گاڑِ منٛز درٛاوا، بایکہِ پٮ۪ٹھ درٛاوا، نیٚبرٕ کنہِ گوٚو خدا نخواستہ ایکسیڈنٹ۔ کمرس آو زور، یُتھُے آرتھوپیڈِشنس نِش گوٚو، دوٚپنس، حضرت، اگر ژےٚ پنُن کمر ٹوٹھ چھُے، تیٚلہِ گوٚو أکِس رٮ۪تس بیڈ ریسٹ۔ کیٛاہ حظ گوٚو؟ وَن حظ، یہِ ڈی سی صٲبس سۭتۍ پکن وول، یہِ ونیا مےٚ چھِ مُلازمت ضروٗری؟ یہِ کیٛاہ وَنہِ؟ گۄڈٕ گوٚو زُو اوٚر تہٕ ڈی سی صٲب، مےٚ گژھِ معٲفی دِنۍ، بہٕ چھُس ژےٚ ایسسٹنٹ، سٲنۍ یِم کاغذات تھاو تہٕ پانس نِش، مےٚ چھُ یہِ رٮ۪تس ڈاکٹر صٲبن ووٚنمُت ہِلُن چھُنہٕ۔ تَمہِ وِزِ چھِنہٕ پنٕنۍ مشغولیات یاد روزان، کیٛازِ صحتٕچ چھِ انسانس قدر۔ لیکن افسوس، ایمانٕچ قدرا چھنہٕ۔ 20 وُہُر، 30 وُہُر، 40 وُہُر گوٚوُس بہٕ، اَکہِ لٹہِ تہِ گوٚو نہٕ مےٚ توفیٖق بہٕ بیٚہمہٕ ہا پننہِ مسجد منٛز اعتکافس۔ اور وۄنۍ یِم بیٚہوان چھِ، تِمن چھُ زیادٕ احتیاط، تِمن چھُ اعتکافس منٛز بیٚہنٕکۍ مسٲیِل تہِ زانٕنۍ۔ یُتھ سُہ آو، سُہ گژھِ نہٕ تیُتھُے واپس نیرُن۔ سُہ گژھِ گۄڈٕ مۄہر ہٮ۪تھ نیرُن اعتکاف پتہٕ، یہِ گژھِ مغفرتٕچ مۄہر ہٮ۪تھ نیرُن۔ عتق من النار، یُس ییٚمہِ ٲخری عشرُک ساروی کھۄتہٕ لُبہِ لُباب چھُ، جہنم نِش آزٲدی۔ سُہ گژھِ نہٕ نِندرے آز اعتکافس منٛز کرُن، حالانکہ معتکف اگر نِندر تہِ کرِ، تتھ تہِ ثواب، لیکن تمیُک مطلب گوٚو نہٕ شۄنٛگٲنی روزِ دۄہس تہٕ راتس۔ اور مسٲیلن ہٕنٛز چھِ واریاہ زیادٕ کمی، پَیی چھَنہٕ۔ اسی لیے گژھِ گۄڈٕنیُک اعتکاف انسان کٲنٛسہِ عٲلمس تحت کرُن، یا کانٛہہ معتبر کتاب پٔرِتھ، عٲلمن پرٛژھ پرٛژھ۔ مےٚ چھِ واریاہ وٕچھمٕتۍ یِم اعتکافس آسان اور حمامس پٮ۪ٹھ آسان نژان۔ کتھٕ بار دربار آسان اعتکافس منٛز۔ ژٕ کیٛاہ اتٮ۪تھ کران؟ نہ حظ، مےٚ اوس وضوٗ کرُن۔ آ، وضوٗ کرُن اوس، لیکن دربارُک چھُنہٕ خۄدایَن اجازت دیُتمُت۔ اور حمام یتھ أسۍ ونان چھِ، صوف چھُ اصلی، حمام ٲسۍ برونٛٹھ دپان باتھ روٗمن۔ صوف یُس چھُ، یہِ چھُنہٕ مسجد ہُنٛد حصہٕ۔ اگر معتکف بلا وجہ اتٮ۪تھ أکِس سیکنڈس تہِ کھڑا روٗد، أمِس مۄکلیو اعتکاف۔ سٲری مسٲیِل ہٮ۪کو نہٕ ییٚتٮ۪تھ ؤنِتھ کینٛہہ۔ گرم گوٚو معتکفس، یہِ وَنہِ بہٕ کرٕ ہا سرٛان ٹھنڈی موٗجوٗب، اجازت چھُس نہٕ۔ فرض اگر گژھٮ۪س، تیٚلہِ چھُس اجازت، ٹھنڈی موٗجوٗب ہیٚکہِ نہٕ غسل تہٕ وضوٗ کٔرِتھ۔ واریاہ سخت مسٲیِل۔ وجہ کیٛاہ چھُ؟ خۄداے چھُ وَنان سخت مسٲیِل۔ اَکہِ دۄہ ووٚن مےٚ لۄکٹی نوجوانن، دوٚپُن، "ہے، اَتھ کیٛازِ حظ ییٖتیٛاہ سخت مسٲیِل؟" دوٚپمَس، "یہِ نہ حظ چھُنہٕ اصلی سختی، یہِ چھُ محبت، لیکن أسۍ چھُنہٕ سمجھ تران کِہیٖنۍ۔" دوٚپُن، "کِتھ پٲٹھۍ؟" دوٚپمَس، "خۄداے چھُنہٕ یژھان میون بنٛدٕ گژھِ بِلا وجہ اکھ سیکنڈ تہِ مےٚ دوٗر روزُن۔ ییٚتھی بیٚہہ، ییٚتھی چھُ بِہُن۔" تو حضوٗرو نہٕ پوٗرٕ زندگی زانٛہہ ترٛوومُتُے، اور مےٚ نہٕ وٕنیُک تام توفیٖق اَکہِ لَٹہِ تہِ گٔمٕژ۔ فرمووُکھ، اجر کوٗتاہ میلٮ۪س؟ اکھ انسان یُس 10 دۄہن خۄداے سٕنٛدِ رضا خٲطرٕ، خۄداے سٕنٛدِ اعتکاف، معتکف کرِ، معتکف روزِ مسجد پاکس منٛز، ایمان سان، احتساب سان، روزدر روٗزِتھ، اعتکاف، روزدٔری چھِ شرط۔ بٮ۪مار ہیٚکہِ نہٕ اعتکاف کٔرِتھ، ییٚمِس نہٕ روزٕ دٔرِتھ ہیٚکہِ کِہیٖنۍ۔ فرمووُکھ، أمِس چھُ خۄداے واریاہ اجر دِوان۔ اکھ اجر چھُس یہِ، زن تہِ کٔرِن زٕ حج تہٕ زن تہِ کٔرِن زٕ عمرہ۔ 10 دۄہن اعتکاف کرن وول، زن تہِ کٔرِن زٕ حج تہٕ زن تہِ کٔرِن۔ غریٖب ہیٚکہِ نہٕ شکایتی کٔرِتھ، ہے، مےٚ نہ حظ چھُنہٕ گُزارے، بہٕ تہِ کرٕ ہا حج۔ 40 دۄہ یِمہٕ ہا خۄداے سٕنٛدِس گرس زیارت کٔرِتھ۔ اگر نہٕ تتھ گرس وٲتِتھ ہیوٚکُکھ، یتھ گرس منٛز روز، ژےٚ کٔمۍ چھُنکھ بنٛد تھوٚومُت؟ اکھ اجر۔ دوٚیِم فرمووُکھ حدیث پاکس منٛز، فرمووُکھ، یُس أکِس دۄہس خۄداے سٕنٛدِ خٲطرٕ مسجد منٛز اعتکاف کرِ، تٔمِس تہٕ جہنمس درمیان چھِ یِوان ترٛےٚ دوٚب کھننہٕ، خندق کھننہٕ۔ دوٗرٮ۪ر یِوان کٲشِر پٲٹھۍ کرنہٕ تٔمِس جہنم نِش، اور أکِس خندقس چھِ وِڈتھ آسان یوٗتاہ یتھ زٔمیٖن تہٕ آسمانس پانہٕ ؤنۍ دوٗرٮ۪ر چھُ۔ یعنی اکہِ دۄہ ترٛےٚ خندق، 10 دۄہن کٔژ گٔے؟ 30 خندق۔ گوٚو 30 لٹہِ یی یہِ دُنیا، یہِ جہنم نِش دوٗر کرنہٕ، یوٗتاہ دُنیا تہٕ دُنیاہس آسمانس درمیان کیٛاہ چھُ؟ جاے چھِ پانہٕ ؤنۍ۔ گوٚو أمۍ سُنٛد جہنمس گژھُن چھُ واریاہ مُشکِل وۄنۍ۔ اور یُس معتکف چھُ آسان، أمِس چھُ یقیٖناً شبِ قدر میلان۔ کیٛازِ کٲشرو چھُ لیکھِتھ تھوٚومُت، 27مہِ حظ چھے شبِ قدر۔ چھُنہ تھوٚومُت؟ کٲشرٮ۪ن چھُ اکثر یِہوٚے دھیانس منٛز کہِ اہن حظ، وُمرِ ووت أسۍ 27می کران شب، آز تہِ آسہِ 27می۔ حالانکہ ییٚلہِ تُہۍ معتبر کِتاب وٕچھِو، بخاری وٕچھِو، مسلم وٕچھِو، ابن ماجہ وٕچھِو، ابو داوود وٕچھِو، کُنہِ تہِ حدیث پاک چہِ کِتابہِ منٛز ہیٚکہِ نہٕ کانٛہہ تہِ دُنیہُک عٲلِم، کانٛہہ تہِ دُنیہُک مُفتی ٹاکار پٲٹھۍ ؤنِتھ، 21مہِ چھا، 23مہِ چھا، 25مہِ چھا، 27مہِ چھا یا۔ حدیث پاکس منٛز چھُ آمُت، پانٛژن شبن منٛز کٔرِو یہِ تلاش۔ بہٕ چھُس 27مہِ گٲنٛٹس 2 گٲنٛٹن عبادت کٔرِتھ مطمئن گژھان، وَلہٕ أزۍ آسہِ ہا شاید۔ یُس نہٕ وۄنۍ اعتکاف تہِ ہیٚکہِ کٔرِتھ کِہیٖنۍ، تٔمِس چھُ لٲزمن یِمن پانٛژن شبن منٛز شب بیدٲری کرٕنۍ، عبادت کرٕنۍ۔ اگر ثواب ضوٚرتھ چھِس، اگر نہٕ ضوٚرتھ چھِس، خۄدایس چھُ جہنم تہِ تیار، پرواے چھُنہٕ۔ یِنہٕ تۄہہِ باسیو خۄدایس چھُ سون نعوذ باللہ محتاج، محمد عربی صلی اللہ علیہ وسلم چھِ سٲنۍ محتاج، تٔمِس چھُ ییٚمہِ دُنیہٕچ کانٛہہ زانٛہہ ضروٗرت؟ اللہ اکبر۔ حضرت شیخ نور الدین نورانی رحمت اللہ رحمتاً واسعہ کیٛاہ وَنان؟ صاحب اَکہِ دۄہ دورہ کری، صاحب اَکہِ دۄہ کری یتھ سمسارس لوٚر پار، ستھ زمیٖن تہٕ ستھ آسمان پُرزٕ پُرزٕ کری، نہ گژھٮ۪س پرواہ تہٕ نہ یِیَس۔ اللہ اکبر کبیرہ۔ خۄدایہِ سٕنٛز وحدانیت تہٕ جلال ییٚلہِ چھُ یِوان، تیٚلہِ چھُ ان بطش ربک، تیٚلہِ چھُ نوح علیہ السلامس نیٚچوٗ آسان برونٛہہ کنہِ پھٹان۔ خۄدایس چھُ اتھٕ زٕ تُلان، خۄدایا، یا چھُ میون نیٚچوٗ، أمِس کر تہٕ حفاظت۔ دَپٮ۪س، انہ لیس من اہلک۔ ژٕ آسکھ وقتُک نبی پننہِ جایہِ، لیکن ژےٚ چھُے نہٕ کٲفرن متعلق سفارش کرنس اجازت۔ اتہِ چھُے ژےٚ یِوان ڈوٚمب، اتہِ چھُ چون یہِ نیٚچوٗ، اتہِ چھُ چون یہِ بایولوجیکل مول، کیٛازِ چھُس نہٕ؟ بہٕ چھُسے ونان، اگر آیندٕ کٲنٛسہِ خٲطرٕ یُتھ دُعا کوٚرُتھ، یہِ ژےٚ دیُتمُت چھُے، سُہ تہِ نِموے۔ اللہ کی، ییٚلہِ وحدانیتس پٮ۪ٹھ یِمو نا، یہِ توحید، توحید أسۍ ونان چھِ، خدا کی قسم، اگر توحید کا چسکا لگ گیا، پھر وہاں نبی کی بھی کوئی حیثیت نہیں۔ اولیاءن ہٕنٛز چھنہٕ کتھٕے۔ ییٚتہِ چھِ جناب رسول اللہ صلی اللہ علیہ وسلم بِہِتھ، توحیدُک غلبہٕ گوٚو، خداے سٕنٛدِ جلالُک غلبہٕ گوٚو، خداے سٕنٛدِ عظمتُک غلبہٕ گوٚو۔ صحابو پرُژھ، یا رسول، صحابن آو وننہٕ، نوٚس، تیُتھ کال ہیٚکہِ نہٕ کٕہٕنۍ جنتس گٔژھِتھ، یُتھ کال نہٕ خداے تٔمِس رحمتس منٛز پننہِ والہِ۔ صحابو کٔر جرأت، یا رسول اللہ صلی اللہ علیہ وسلم، امام الاولین، امام الآخرین، یہِ سمجھو یتھ کتھِ۔ فرموس، حضور، تُہۍ تہِ ہیٚکِو نا پننہِ عملہِ پٮ۪ٹھ گٔژھِتھ؟ تۄہہِ نے زانٛہہ نعوذ باللہ خطہٕے کانٛہہ چھُنہٕ۔ تۄہہِ ہے راتس کھڑا، پایہِ مُبارکن ورم کھسان، تۄہہِ ہے عبادتن پٮ۪ٹھ عبادات۔ کیٛاہ تۄہہِ تہِ ہیٚکِو نا خداے پننہِ عملہِ پٮ۪ٹھ جنتس منٛز سوٗزِتھ کینٛہہ؟ حضور صلی اللہ علیہ وسلم، توحیدُک غلبہٕ اوس۔ فرموس، صحابہ، تیُتھ کال ہیٚکہِ نہٕ بہٕ تہِ جنتس أژِتھ، یُتھ کال نہٕ خداے مےٚ تہِ پننہِ رحمتس منٛز ولہِ۔ ییٚلہِ پیغمبر اور امام الانبیاء فرماوان، مےٚ تہِ چھَنہٕ پَیی مےٚ سۭتۍ کیٛاہ حال آسہِ تہٕ تُہٕنٛز تہٕ میٛٲنۍ چھَنہٕ، بہٕ کَتھ بھروسَس بِہِتھ؟ یا بہٕ چھُس پانٛژھ وقت نماز پَران، بہٕ چھُس رمضانَس روزٕ تھاوان، حج گوٚوُم 10 ؤری برونٛٹھ فرض، وۄنۍ کَرٕ 10 وٕہٕرۍ حج تہٕ مےٚ تھوٚو خۄدایَس مِنت۔ معموٗلی معموٗلی بہانن پٮ۪ٹھ چھُس، تٔمِس چھَنہٕ میٛٲنۍ ضوٚرَتھ، نہ ییٚمہِ دُنیہٕچ ضوٚرَتھ، نہ ییٚمہِ اولیاہن ہٕنٛز ضوٚرَتھ، نہ قطب اقطابن ہٕنٛز ضوٚرَتھ، نہ نبیَن ہٕنٛزٕے ضوٚرَتھ۔ قل هو اللہ، اللہ الصمد، بے نیاز۔ بے نیاز چھُ سُہ، تٔمۍ سٕنٛز ذات چھِ عجیٖب، تٔمۍ سٕنٛز تشریح ہیٚکہِ نہٕ گٔژھِتھ، سُہ ہیٚکو نہٕ بیانٕے کٔرِتھ۔ لیس کمثلہ شیء، اس جیسا ہے ہی کوئی، تٔمِس ہیوٗ چھُیی نہٕ کانٛہہ۔ کُنٮ۪ر ہے بوزکھ، ہاے ہاے، تَلہٕ حظ دورَے واپس۔ کُنٮ۪ر ہے بوزکھ، کُنٮ۪ر ہے بوزکھ، کُنہِ نوٚر بوزکھ۔ ییٚلہِ حضرت شیخن تہِ توحیٖدُک سُہ اثر لوٚگ نا، دوٚپنَس، اگر ژٕ پٔزۍ پٲٹھۍ تٔمِس کُنِس سَنکھ یُس کُنُے چھُ، خدا کی قسم، پانہٕ تہِ روزکھ نہٕ کُنی۔ اس لیے بزرگو، خداے چھُ زانُن۔ رسمی نماز ترٲیِو، رسمی تلاوت ترٲیِو، یہِ چھُ خداے سُنٛد کلام، اتھ سۭتۍ مہ کٔرِو مذاق تراویحن منٛز۔ یوٗتاہ تیز قرآن پرُن تہٕ بوزُن، سمجھی چھُنہٕ تران بہٕ کیٛاہ چھُس پران تہٕ بہٕ کیٛاہ چھُس بوزان۔ یہِ وَنے مےٚ اَتھ پٮ۪ٹھ کَتھ، خۄدایَس چھَنہٕ سٲنۍ ضوٚرَتھ۔ جنت بھی تیار ہے شوق والوں کے لیے، عمل کرو، لے جاؤ جنت کو لوٹ کے، اور جہنم بھی تیار ہے، نہیں کرنے اعمال، اللہ نے جہنم ایسی بنائی ہے، تم سوچ نہیں سکتے۔ وقودها الناس والحجارة۔ تَتھ آسہِ نہٕ زیُن ترٛاوُن زالنہٕ خٲطرٕ، تَتھ آسہِ ایٖندھن، اَکھ آسنَس اِنسان، بیٚیہِ آسنَس کَنہِ۔ پَل پھٹن تَتہِ پَل، تیُتھ نار آسہِ۔ کِتابَن منٛز چھُ آمُت، اَکھ گۄناہ گار آسہِ، یہِ منٛگہِ ترٛیش۔ اَتھ حالَس منٛز تہِ دَزان دَزان تہِ آسہِ أمِس اللہ تعالیٰ سُنٛد نظام، ترٛیش لَگہِ۔ یہِ دَپہِ، "مےٚ دیٖتو ترٛیش۔" خۄداے دَپَس، "کینٛہہ چھُنہٕ پَرواے، یِم ژےٚ دُنہِکۍ اعمال ٲسی، تَمی حِساب دِموے ترٛیش تہِ۔" ترٛیشہِ ہُنٛد باوُل یی برونٛہہ کَنہِ اَننہٕ، یُس یہِ باوُل آسہِ، یہِ آسہِ یوٗتاہ توٚت، یُتھُے یہِ اَتھَن منٛز ترٛاونہٕ یی، اَتھٕچ سٲرٕے ماز تہٕ چربی گژھِ گٔلِتھ پَتھر۔ اور اَتھ منٛز آسہِ نہٕ ترٛیش کینٛہہ، یُس جہنمین ہُنٛد خوٗن تہٕ پیٖپ نیرِ، خوٗن تہٕ پاکھ نیرِ، سُہ پاکھ تہٕ پیٖپ آسہِ اَتھ منٛز جمع۔ اَمہِ پَتہٕ تہِ چیٚیہِ یہِ، ییٖژاہ ترٛیشہِ ہٕنٛز شِدت آسٮ۪س، توتہِ چیٚیہِ۔ وَنان، یَپٲرۍ یَپٲرۍ یہِ وَسہِ، تَپٲرۍ آسہِ زالان وَسان۔ یہاں تک کہ انتڑیوں سے نکل جائے گا۔ أنٛدرَمن کَرِ گٔدۍ، پَنُن کَرٮ۪کھ تہٕ نیرِ۔ کیا وہیں جانے کا ارادہ ہے؟ نہ، الحمدللہ، أسۍ چھِ مُسلمان۔ فرمووُکھ، روزدارن خٲطرٕ تھووُکھ گارڈ آف آنر۔ یِتھ پٲٹھۍ وٕنی بہٕ اگر مسجد زٕ دروازٕ تھاو، أکِس دروازٕ ون عام ہیٚکہِ ہر کانٛہہ أژِتھ، پرواے چھُنہٕ کینٛہہ۔ بیٚکِس دروازٕ ون یپٲرۍ ٲسۍزیو بس تہجد گُزارٕے یوت، اورٕ ہیٚکہِ نہٕ بیٚیہِ أژِتھ۔ بیٚکِس دروازٕ ون یپٲرۍ اژن صدقات کرن وٲلی ییٚتہِ۔ خۄدایَن تھوٚو اکھ الگ دروازٕ جنتس۔ کیٛاہ تھوٚونس؟ باب الریحان تھوٚونس ناو۔ فرمووُکھ، ییٚمہِ دروازٕ ہیٚکہِ اکوے أژِتھ، سُہ گوٚو روزدار، بیٚیہِ ہیٚکہِ نہٕ أژِتھ۔ اگر کانٛہہ وۄنۍ میانہِ فضلہٕ سۭتۍ بے روزدار تہِ جنتس گوٚو، لیکن امہِ دروازٕ دِمس نہٕ اژنہٕ۔ یُتھ پروٹوکول چھُ أکِس روزدارس، لیکن افسوس، بہٕ چھُس روزٕ ژھٕنان قضا کٔرِتھ۔ فرمووُکھ، یُس أمِس ٲسس، اے خۄدایا، کیُتھ ٹوٹھ چھُکھ ژٕ أمِس بندس تھاوان؟ امہِ پتہٕ کیٛاہ ونہِ خۄداے؟ اَمہِ پتہٕ کوٗتاہ محبتُک اظہار کرِ؟ أسۍ کٕمن گنٛدٕ محبتن پتہٕ؟ أسۍ کٕمن نامحرم تہٕ غٲر محرمن ہٕنٛزن گنٛدٕ محبتن پتہٕ، یِم ہیٚرِ پٮ۪ٹھ بۄن تام خوٗن تہٕ پاک چھِ، بیٚیہِ چھِنہٕ کِہیٖنۍ۔ بابِ عشق سۭتۍ ییٚمِس تعلق آسہِ پیوٚمُت، ہُہ عشق نہٕ کینٛہہ، گنٛدٕ عشق۔ ماجہِ ہُنٛد محبت چھُ پاک محبت، خاندارنہِ ہُنٛد محبت چھُ پاک محبت، مٲلۍ سُنٛد محبت چھُ پاک محبت، اولادن ہُنٛد محبت چھُ پاک محبت، یوٚت کال یہِ شریعت کٮ۪ن حدوٗدن اندر اندر۔ خۄداے کیٛاہ وَنان؟ میون بندٕ ییٚلہِ میانہِ موٗجوٗب روزدر روزِ، پتہٕ آسہِ أمِس میادس، چوٗنٛکہِ خۄشکی چھِ گژھٲنی، پتہٕ چھُ میادس اکھ بہہ وۄتھان یا تھوڑا بہت مُشُک تہِ چھُ منٛزٕ آسان۔ خۄداے کیٛاہ وَنان؟ میانہِ بندا، چون سُہ مُشُک یُس ژےٚ میادس چھُے نا وۄتھان، بہٕ چھُسے وَنان میانہِ عظمتُک قسم، مےٚ چھُ مُشکہٕ کھۄتہٕ زیادٕ ٹوٹھ۔ جسمٕچ چھنہٕ، نرٮ۪ن تہٕ زنٛگن ہٕنٛز چھنہٕ کتھٕے۔ یہِ مُشُک چھُ مےٚ، یُس ژےٚ بدبوٗ بظٲہِر باسان چھےٚ، یہِ چھُ مےٚ مُشکہٕ کھۄتہٕ زیادٕ ٹٲٹھ۔ اور قیامتُک دۄہ چھِ اَڑٮ۪ن رِوایتن منٛز یہِ تہِ، یُس یہِ دُنیہٕچ بدبوٗ چھےٚ، یہِ واتہِ قیامتُک دۄہ، یہِ بنہِ مُشک۔ دوٗرِ ترِ میدانِ محشرس منٛز فِکرِ، یہِ چھُ اوسمُت کیٛاہ؟ روزدار۔ اللہ اکبر۔ کیُتھ عزت میلہِ أمِس تَمہِ دۄہ؟ وۄنۍ ؤنِو تُہۍ، عزت کیٛازِ میلٮ۪س؟ کینٛہہ بُتھۍ آسن تَمہِ دۄہ، یِم نہٕ عزتہٕ وٲلۍ بُتھۍ آسن۔ اللہ تعالیٰ کٔرِن حفاظت۔ دُنیاہَس منٛز چھِ وَنان، ہے، تٔمۍ سا مٕژٕکھ رب بٕتھِس، تٔمۍ سا آو کرٛیٚہنیٛار مَتھنہِ، اس کے منہ پہ کالک پوت دی گئی۔ برونٛٹھ ٲسۍ کھرس پٮ۪ٹھ کڑان کرٛہُن بُتھ کٔرِتھ۔ قرآنِ پاکن تہِ ووٚن، اکھ منظرا وٕچھِو تہِ تہِ، وجوہ یومئذ مسفرہ ضاحکۃ مستبشرہ۔ یِم خۄداے سٕنٛدۍ ٹٲٹھۍ آسن، روزدار آسن، تراویح منٛز کھڑا گژھن وٲلۍ آسن، شبِ قدر ژھانڈن وٲلۍ آسن، شبِ قدر لبن وٲلۍ آسن، کیٛاہ آسٮ۪کھ؟ اگر اکہِ ؤری تہِ کٲنٛسہِ شبِ قدر میلے، پانٛژن راتن چھُ ہُشار، زیادٕ ما چھُ؟ نیٖٹ کرن وول، JEE کرن وول، ایگزامنیشن دِنہٕ وول، رٮ۪تہٕ وادٕ ژھٕنان پنٕنۍ راتہٕ ڈٲکۍ کٔرِتھ، دُنیٲوی اعتبار اکھ عہدٕ حٲصِل کرنہٕ موٗجوٗب۔ پانٛژن راتن ہُشار روزُن کُس مسلہٕ چھُ؟ ییٚمِس طلب آسہِ۔ فرمووُکھ، اکھ رات اگر میلیس، لیلۃ القدر خیر من 1000 مہینوں کے برابر، تِم گٔے 84 ؤری تہٕ کٔژ تام رٮ۪تھ۔ مےٚ تہٕ تۄہہِ چھَنہٕ پَیی، مےٚ آسیا ییٖژاہ وٲنٛس تہِ۔ 84 ؤری آسوا تہِ أسۍ زِندٕ کِنہٕ کِہیٖنۍ؟ ییٚمۍ وۄنۍ 20 ؤرِین کنٹِنیو پانٛژوَے شب کٔرۍ، أمِس میلے پانٛژوَے، 20 وَے کیٛاہ میلیس؟ شبِ قدر۔ 10 اگر شبِ قدر زندگی منٛز میلے، گوٚو 840 ؤرِین ہٕنٛز عبادت۔ 20 شبِ قدر میلے، 680 ؤرِین ہٕنٛز عبادت۔ ییٖژاہ چھَنہٕ أسۍ وٲنٛس تہِ۔ تو کیٛاہ فرمووُکھ؟ یِتھۍ یِم آسن۔ پٔتمہِ لٹہِ اوس اکھ مےٚ دپان، أسۍ چھِنہٕ سمجھمُت، سمجھنس منٛز دُنیٲوی اعتبار چھِ أسۍ دٮ۪ماغ چلاوان زبردست، لیکن اُخروی اعتبار چھِ أسۍ۔ أکۍ ووٚن مےٚ اَکہِ دۄہ، دوٚپُن، ہے، مولوی صٲب، ژٕ حظ چھُکھ یہِ زیادٕ کھوژناوان۔ خۄدا صٲب حظ ترٛایہِ اَکہِ دۄہ جنتس۔ چھُنہ وۄنۍ عام طور، خۄدا صٲب چھُ غفور رحیٖم۔ لیکن اگر تۄہہِ کِتابن منٛز اور احادیثن منٛز بوٗزمُت آسیو، جنت چھا کُنُے کِنہٕ ستھ چھِ، کِنہٕ ٲٹھ چھِ؟ ٲٹھ دروازٕ چھِ جنتس۔ کٔژ حظ؟ اور جنتس تہِ چھِ درجات۔ کیٛاہ حظ چھِ؟ اکھ گٔے 33% وٲلۍ، یِم پاس گژھن، یِم حظ لٔمۍ لٔمۍ چھِ کلاسس کھسان، تِم تہِ چھِنہ کھسان۔ تِمن آسہِ الگ پروٹوکال۔ اور تمہِ ہیوٚر یِم جنت آسہِ، تِمن آسہِ، یہِ چھا مکھول کتھا؟ نعوذ باللہ، نعوذ باللہ، خۄداے چھا ظٲلِم؟ اکھ نفر چھُ گژھان کُنہِ جایہِ، مثال أزِچ دِمہٕ بہٕ، یہِ چھُ اکھ مثال، اَمہِ ہٮ۪کن 10 مثال ٲسِتھ۔ اکھ نفر چھُ وٕنکیٚس تراویح پران، یہِ چھُ کُنہِ جایہِ گژھان، ییٚتہِ الم ترا چھِ، أمِس تہِ ؤژھ تراویح نکھٕ، پرواے چھُنہٕ۔ ہاں، قرآن میلیوس نہٕ کِہیٖنۍ، تراویح ؤژھٕس نکھٕ۔ اور بیٛاکھ نفر چھُ اکھ پار پران، بیٛاکھ نفر چھُ أتھۍ تراویح منٛز ترٛےٚ پار پران۔ اور اوترٕ ییٚتھۍ سرینگر شہرس منٛز، اوترٕ پٮ۪ٹھ گوٚو ترٛٮ۪ن دۄہن کوٚرُکھ ختمِ قرآن۔ کٔژ حظ؟ گوٚو أکِس راتس منٛز چھُ یہِ 10 پار پران۔ عشاء پٮ۪ٹھ چھُ برابر صُبحٕچہِ نماز، سحرس تام کیٛاہ پران؟ ہُہ تہِ گژھِ جنتس، یہِ تہِ گژھِ جنتس، یہِ تہِ گژھِ انشاءاللہ جنتس۔ لیکن وَن حظ، جنت میلیا کُنُے؟ اگر کُنُے میلیو، نعوذ باللہ، خۄداے چھُ تیٚلہِ ظٲلِم۔ اوٚڑ گٲنٛٹہٕ کھڑا روزن وول، تٔمِس تہِ سُے جنت۔ 2 گٲنٛٹہٕ کھڑا گژھن وول، تٔمِس تہِ سُے جنت۔ اور 5 گٲنٛٹہٕ کھڑا گژھن وول، تتہِ ووٚنُکھ، فمن یعمل مثقال ذرة خیرا یرہ ومن یعمل مثقال ذرة شرا یرہ۔ جنتس منٛز وٕچھ اکھ اکھ بیٚکِس جنتیَس، دَپٮ۪س، ہے، أمِس یُتھ مقام کِتھ پٲٹھۍ گوٚو حٲصِل؟ یعنی تھزر آسہِ تٔمِس جنتیَس تیوٗتاہ کہِ ییٚمِس پیٚیہِ ٹوٗپۍ ؤسۍ۔ یہِ وَنہِ فرشتن، دَپٮ۪س، ہے، أمِس کِتھ پٲٹھۍ میلیو یہِ؟ یہِ چھُ میانہِ کھۄتہٕ اکھ درجہٕ ہیوٚر، أمِس کِتھ پٲٹھۍ میلیو یوٗتاہ بوٚڑ درجہٕ؟ فرموس، چانہِ کھۄتہٕ چھُس اکھ سبحان اللہ زیادٕ۔ زیادٕ چھُنہٕ کوٚرمُت۔ اس لیے فرمووُکھ، جنتس منٛز آسہِ نہٕ کُنی چیٖزُک افسوس، سارے نعمتہٕ میلن، لیکن اکھ افسوس آسہِ، یا کاش، ییٚلہِ ہُم تہِ شب بیدٲری کران ٲسۍ، بہٕ کیازِ کوٚر نہٕ شب بیدٲری؟ ییٚلہِ ہُم تہِ تراویح پران ٲسۍ، مےٚ کیازِ کٔر نہٕ تراویح؟ ییٚلہِ ہُم تہِ روزدر روزان ٲسۍ، مےٚ کیازِ بوٚر نہٕ روزدر؟ ییٚلہِ ہُم تہِ ذِکر و اذکار کران ٲسۍ، آز کیٛاہ چھِ ونان؟ سُے بیٚہہِ اعتکافس یُس حض بیکار آسہِ، ییٚمِس نہٕ کانٛہہ بیٚیہِ کٲم آسہِ دُنیٲوی اعتبار کِہیٖنۍ، ییٚمِس ہر کانٛہہ سٲری چیٖز ییٚلہِ نکھٕ وٲلِتھ اِنسان اعتکافس بیٚہہِ، تیٚلہِ کیٛاہ فٲیدٕ آو بِہُن؟ اِنسان گژھِ گۄناہ ترٛٲیِتھ نیکی کرُن، تتھ چھُ زیادٕ اجر۔ نتہٕ اگر کانٛہہ گۄناہ کرنٕچ طاقت تھاوٲنی چھُنہٕ، مثال چھُس بہٕ اکثر دِوان، اکھ اِنسان چھُ اوٚن، کیٛاہ حض چھُ؟ آما چھُ، آما۔ أمِس نِش ییٚلہِ گژھان چھُ، یہِ چھُ دَپان، مےٚ چھُ خۄدایَن بٔڑ یٲری اکھ کٔرمٕژ، مےٚ چھِنہٕ زندگی منٛز زٕہٕنۍ بد نظری کٔرمٕژ۔ وَن حض، أمۍ سُنٛد چھا کمال یہِ؟ بد نظری چھو پَے کَتھ چھِ وَنان؟ نظرِ بد کَتھ چھِ وَنان؟ پَنٕنۍ نظر تُلِتھ کٔمِس کُن؟ غٲر محرمَس کُن۔ ییٚمِس کُن وٕچھُن مےٚ شریعتن حلال چھُنہٕ تھوٚومُت، بیٚکۍ سٕنٛدِ ماجہِ بیٚنہِ کُن وٕچھُن، نظرِ بد گٔے یِہوٚے۔ پتہٕ ژٕ وَنکھ دِلس منٛز مےٚ خیال آوا نہ آوا، تَتھ چھُنہٕ شریعت وَنان۔ مےٚ حض چھُ دِل صاف، مےٚ حض چھُ، وۄنۍ کٔمِس وَنو ژےٚ چھُے موٚکُر؟ تیٚلہِ چھُ سارنٕے صاف۔ ییٚلہِ جناب رسول اللہ صلی اللہ علیہ وسلم غٲر محرمس وٕچھِتھ نظر بۄن تھاوان، اوٚنمُت چھا کِنہٕ اَنٕے چھُ؟ تُہۍ وَنو۔ ییٚلہِ امام الانبیاء پننہِ نظرِ مبارک چھُ جھُکاوان، تُہٕنٛز تہٕ میٲنۍ کیٛاہ حیثیت؟ مےٚ چھا گُنجٲیِش بہٕ دَپہٕ مےٚ چھُ دِل صاف؟ گرس منٛز آز یِم فتنہٕ چھِنا گژھان بُزرگو، مےٚ چھِنہٕ تِم ممبرس پٮ۪ٹھ وَنٕنۍ کینٛہہ، کیٛازِ تِم چھِ شرم سوز واقعات۔ بیٚنہِ چھَنہٕ آز بٲیِس نِش محفوٗظ کِہیٖنۍ، بہٕ دِمہٕ ؤلتھٕے کَتھ۔ نۄش چھَنہٕ آز ہیہَر بابَس نِش محفوٗظ کِہیٖنۍ۔ یِم واقعات گٔے، تَمی چھُس بہٕ یِم کَتھٕ دۄہراوان۔ اِشارَے دِمہٕ بہٕ، مےٚ چھِنہٕ واقعات وَنٕنۍ کینٛہہ۔ تَتھ چھُ گۄڈٕنیُک وجہ کہِ پننہِ نظرِ اور پردُک لحاظ چھُنہٕ گرس منٛز۔ نۄش چھِ بے پردٕ گٔژھِتھ ہیہَر بابس برونٛہہ کنہِ یِوان۔ بیٚنہِ چھِ بے پردٕ گٔژھِتھ پننِس بٲیِس برونٛہہ کنہِ یِوان، یتھ نہٕ شریعت اجازت چھُ دِوان۔ بیٚنہِ تہِ چھُنہٕ اجازت، کورِ تہِ چھُنہٕ اجازت وۄڈننی۔ اور یہِ اوس اَسہِ سون معاشرٕ تہِ اوس یُتھُے۔ یِم ٲسۍ بٔڑۍ بٔڑۍ بُزرگ ییٚتہِ آسان، تِمن آسہِ پَے، سٲنۍ نۄش تہٕ کوٗر ٲس نہٕ پننِس مٲلِس برونٛہہ کنہِ تہِ وۄڈننی یِوان۔ یہِ اوس سون معاشرٕ۔ اور آز چھُ تٔتھۍ معاشرس، تٔتھۍ شریعت کِس تہذیٖبس آز چھُ لوٚرپار یِوان کرنہٕ۔ یُس یہِ موبایل، انٹرنیٹ تہٕ فیس بُک تہٕ یِم چیٖز، ییٚمہِ سۭتۍ سانہِ بچی معموٗلی پونٛسن موٗجوٗب چھِ پنُن جسم نُمٲیش کران۔ کیٛاہ بے غٲرت چھُ تِہُنٛد مول موج، کیٛاہ بے غٲرت چھِ تِہِنٛدۍ بٲے، یِم وٕچھان چھِ میانہِ بیٚنہِ کھٲج ریٖل، پتہٕ چھِ 10 نفر تٔمِس أچھو سۭتۍ، مےٚ گژھِ معٲفی دِنۍ، یہِ لفظ وَنُن، یہِ چھُس نہٕ بہٕ وَنان لفظ کینٛہہ، یہِ ووٚن پانہٕ محمد عربی صلی اللہ علیہ وسلم۔ فرمووُکھ، "العینان تزنیان"، أچھ تہِ چھِ زِنا کران۔ یہِ بے غٲرت بوے چھُ وٕچھان میانہِ بچی کھٲج، میانہِ بیٚنہِ کھٲج ریٖل، پتہٕ چھِ لچھِ بٔدۍ لُکھ أمِس میانہِ بیٚنہِ سۭتۍ أچھن ہٕنٛدِس زِنہس منٛز مُبتلا، تَمہِ پتہٕ تہِ چھُنہٕ أمِس غٲرت گژھان بے غٲرتس کینٛہہ۔ یہِ مول چھُ وٕچھان میٲنۍ بچی چھِ بے پردٕ پلو لٲگِتھ نٮ۪بر نیران، اور لُکھ چھِ نیٚبرٕ کنہِ چھِ ہوٗنۍ بِہِتھ، ہوٗنۍ، مےٚ گژھِ معٲفی دِنۍ۔ یِمن نہٕ پننہِ نظرِ پٮ۪ٹھ کنٹرول چھُ کِہیٖنۍ، تِم چھِ ہونیو کھۄتہٕ بدتر۔ قرآنِ پاکن دِژ عجیٖب مثال، ٲخری کتھ کرٕ، یِہوٚے ونو۔ فرمووُکھ، ییٚلہِ تۄہہِ منٛز، جناب رسول اللہ صلی اللہ علیہ وسلم حُکم دِنہٕ کہِ ییٚلہِ تُہنٛز بچی، مستورات، بیٚنہِ، خاندارنہِ نٮ۪بر نیرن، تِمن دِیِو حُکم، "یدنین علیہن من جلابیبہن"۔ تِمن دِیِو حُکم کہِ تِم ترٛاوَن، اکھ گٔے ہۄ ژادر یۄس پنُن عبایا وغیرہ چھُ آسان، تتھ پٮ۪ٹھ ترٛاوَن تِم بیٛاکھ ژادر، یتھ أسۍ آز چھِ ونان جلباب۔ سُہ درٛاو اَمی منٛز، جلابیبہن، یُس ایکسٹرا ژادر چھِ آسان، تاکہِ تِہنٛز جسمٕچ نُمٲیش گژھِ نہٕ۔ اور قرآنِ پاکن دوٚپ عجیٖب لفظ اَمہِ پتہٕ سمجھن والن خٲطرٕ، اللہ تعالیٰ سمجھٲیِن أسۍ تہِ، "ذالک ادنیٰ ان یعرفن"۔ وَن حض، ییٚمِس بٔچی بُتھ ژوٗرِ آسہِ، یہِ یِیا پرزناونہٕ کِنہٕ ییٚمِس بُتھ یَلَے آسہِ؟ جواب دِیِو۔ ییٚمِس یَلَے آسہِ، سۄے یی نا پرزناونہٕ۔ ییٚمِس بُتھ ژوٗرِ چھِ نہٕ پَیی کۄس چھِ۔ لیکن قرآنِ پاک کیٛاہ وَنان؟ عجیٖب۔ قرآنِ پاکُک اسلوٗب کیٛاہ چھُ؟ قرآنِ پاک دَپان، ییٚمِس پردٕ آسہِ، سۄ یی پرزناونہٕ۔ کیٛاہ یی پرزناونہٕ؟ کہِ یہِ چھِ کٲنٛسہِ باغٲرت مٲلۍ سٕنٛز باغٲرت کوٗر۔ یی پرزناونہٕ۔ یہِ چھِ کٲنٛسہِ باغٲرت بٲے سٕنٛز باغٲرت بیٚنہِ۔ اور یہِ چھِ کٲنٛسہِ باغٲرت خاندار سٕنٛز باغٲرت خاندارِنۍ، اور یۄس بے پردٕ درٛاے، یہِ تہِ یی پرزناونہٕ۔ کیٛاہ؟ مےٚ گژھِ معٲفی دِنۍ، لفظ چھِ ٹیٚٹھۍ پہنتھ، لیکن سٲنِس ضمیٖرس گژھن یِم ٹاس وسٕنۍ۔ ییٚلہِ بے پردٕ درٛایہِ، یہِ ترِ دوٗری فکرِ، یہِ چھِ کٲنٛسہِ بے غٲرت مٲلۍ سٕنٛز بے غٲرت کوٗر، یہِ کٲنٛسہِ بے غٲرت بٲے سٕنٛز بے غٲرت بیٚنہِ، یہِ چھِ کٲنٛسہِ بے غٲرت خاندار سٕنٛز بے غٲرت خاندارِنۍ۔ یہِ چھُ قرآن ونان۔ یُس وٕچھان چھُ پننہِ بچی سُہ لباس لٲگِتھ کہِ جوان کیٛاہ جوان، بُزرگس تہِ چھُ ٲسس کیٛاہ یِوان، مےٚ گژھِ معٲفی دِنۍ، لیکن تمہِ پتہٕ تہِ چھُ یہِ پننہِ بچی اتھ لباسس منٛز نٮ۪بر دِوان نیرنہٕ۔ اتٮ۪تھ چھِنہٕ نرمی چلان، گرِ کِس زِٹھِس چھُ حُکم، ژٕ رٹھ لانکم ٹایٹ۔ جناب رسول اللہ صلی اللہ علیہ وسلم اکہِ دۄہ ترٛووُکھ لر شیٚنٛگۍ، صُبحٲے ؤتھۍ، تہجدس گوٚو وۄتھنس تھوڑا تکلیف پہنتھ۔ تہجدس گوٚو، ازواج مطہراتن ہیوٚک بُلٲیِتھ، شاید ٲس حضرت صفیہ رضی اللہ تعالیٰ یا حضرت عائشہ ٲس، فرموس، عائشہ، آز کیٛاہ ترٛووُتھ ژےٚ مےٚ تلہٕ؟ فرموس، حضور، مےٚ نہ حض ترٛوو نہٕ خاص کِہیٖنۍ۔ یُس تۄہہِ ژادر ٲسوٕ نا دۄگنہٕ آسان، سۄ کٔر مےٚ ژۄگنہٕ، سۄ کٔر مےٚ۔ بستر کیٛاہ گوٚو؟ نرم پہنتھ۔ فرموس، عائشہ، حفصہ، یُتھ اوس تِتھے ترٛاو، تہجدس گوٚو مُشکل وۄتھُن۔ تہجدس گوٚو۔ بیٚیہِ لٹہِ آیہِ اکھ مستوٗرات، تٔمۍ اوٚن بستر بنٲیِتھ جناب رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُس، حضور، یہِ تُہۍ کٔرۍتو، قبوٗل کٔرۍتو یہِ۔ ییٚلہِ حضوٗرو کالہٕ آو ترٛاونہٕ، کیونکہ انہِ گوٚٹ ٲس آسان، پَیی ٲس نہٕ آسان تَلہٕ کیٛاہ ترٛوو۔ تُہٕنٛدِس تہٕ میٲنِس نبیَس اوس نہٕ گرِ ژونٛگ زالنَس سُمَتھ تہِ تیٖل۔ مےٚ چھُ پاور گژھان، مےٚ چھُ انوٲٹر، انوٲٹر گژھم، پتہٕ چھُم جنریٹر، پتہٕ اگر نہٕ کِہیٖنۍ آسم، پتہٕ آسنم چارجِنٛگ بتہِ۔ حضرت عائشہ فرماوان، میٲنِس گرس منٛز آو تمہِ دۄہ ژونٛگ زالنہٕ، ییٚمہِ دۄہ میٲنِس نبیَس دُنیاہَس منٛز ٲخری رات ٲس۔ تمہِ ورٲے اوس نہٕ ژونٛگ۔ کیٛاہ وَنو پننِس نبی سٕنٛز سیٖرت؟ أسۍ کوٚت چھِ دوران تہٕ سٲنۍ سیٖرت کَتہِ چھِ؟ تٔتھۍ فرمووُکھ رسولِ خدا بے مثال، حسینہ سُہ چھُم پُر جمال، سُہ چھُم روئے۔ کیٛاہ وَنو، وقت سپدیو۔ کیٛاہ کَرِ تعریٖف سٲنۍ زبان محمد عربی صلی اللہ علیہ وسلم؟ أسۍ چھِنہٕ تعریٖف کرنس لایق۔ آز چھِ خواب وٕچھان نوجوان کہ جناب رسول اللہ صلی اللہ علیہ وسلم پننہِ قبرِ اطہر منٛز، سیٖنہٕ مُبارک چھُ زخمی۔ پتہٕ چھُ یہِ کٲشُر نوجوان أمِس عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، تۄہہِ کیٛازِ حض سیٖنہٕ مُبارک زخمی؟ دوٚپنَس، کٲشِرۍ نوجوانو ژھُن مےٚ سیٖنہٕ زخمی کٔرِتھ۔ یِمن کوٚت اوس گژھُن، یِم کوٚت درٛاے، یِم کتھ تہذیٖب تہٕ تمدُنس پٮ۪ٹھ ٲسۍ؟ ییٚتہِ امیر کبیر میر سید علی ہمدانی رحمۃ اللہ خوٗن پنُن دیُت، تتھ تہذیٖبس تہٕ تمدُنس تہٕ شریعتس کُس لُرپار ژھُن سانیو جوانو آز کٔرِتھ، سانٮ۪ن بچیو آز کٔرِتھ، کہِ ساسن منٛز چھُنہٕ اکھ تہِ داڑِ وول نظر گژھان، ساسن منٛز چھُنہٕ اکھ تہِ نمٲزۍ نظرِ گژھان، ساسن منٛز چھُنہٕ اکھ تہِ روزدار نظرِ گژھان۔ نٮ۪بر نیٖرِو، ہوٹلن آسہِ پردٕ ترٲیِتھ، ساروی کھۄتہٕ زیادٕ یِم کھٮ۪ن چٮ۪ن وٲلۍ آسان، تِم کٕم آسان؟ مُسلمان۔ افسوٗس تٔمِس ہوٹل وٲلِس پٮ۪ٹھ تہِ، افسوٗس تٔمِس چٮ۪نہٕ وٲلِس پٮ۪ٹھ۔ بُزرگو، ٲخری عشرٕ چھُ، پَے چھَنہٕ، بیٚیہِ وَنہٕ بہٕ ٲخری گۄڈٕنِچ کَتھ سۄے، پَے چھَنہٕ نوٚو رمضان آسیا تہِ نصیٖبَس کِنہٕ۔ یِمَن توفیٖق خۄداے دی، تِم کَرَن اعتکاف۔ کٔڑِو وقت پننہِ زندگی منٛز، نٔو زندگی چھَنہٕ پَیی آسیا نہ آسہِ، نوٚو رمضان چھَنہٕ پَیی آسیا۔ اور اگر وۄنۍ تِتھۍ کینٛہہ مسٲیِل چھِ، گَرَس منٛز چھِ بٮ۪مار دٲری، تِتھۍ کینٛہہ مسٲیِل چھِ، ہیٚکہِ نہٕ بِہِتھ، کم سے کم پانٛژن شبن گژھٕ بہٕ شب بیدار آسُن۔ بہٕ گژھٕ نہٕ 27مہِ یوت شب کرُن۔ اور مسجد منٛز تہِ چھُنہٕ ضروٗری کینٛہہ، گرس منٛز کٔرِو، پرواے چھُنہٕ۔ پننٮ۪ن مستوٗراتن سۭتۍ، خاندارنہِ سۭتۍ کٔرِو گرس منٛز، لیکن پانٛژن شبن گژھٕ بہٕ شب بیدار آسُن۔ یتھ متعلق فرمو جناب رسول اللہ صلی اللہ علیہ وسلم، من قام لیلۃ القدر، یُس کھڑا روٗد لیلۃ القدرس منٛز، غفر له، ایمانا و احتسابا، ایمان سان تہٕ احتساب سان، غفر له ما تقدم من ذنبک، پٔتِم تہٕ برٛونٛہِم سٲری گۄناہ یِنس۔ اللہ تعالیٰ کٔرِن أسۍ تہِ معاف اور أسۍ تہِ دِیِن یِمن رمضان کٮ۪ن بقیہ ایامن قدردٲنی کرنُک توفیق۔